فرماوان، ییٚلہِ وۄنۍ یہِ کائناتس آو یہِ نبی، کیٛاہ آو؟ کائناتس آو یہِ نبی۔ فرماوان، امام ترمذی کران بیان، امام مشکات تہِ کران بیان، فرماوان، حضرت آمنہ فرماوان، خرج لہ نورا، ییٚلہِ ہسا میانہِ بطنِ مبارکہٕ منٛز تھنہٕ پیوٚو یہِ نوٗرِ مقدس جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلم، فرمان، قصر لہ شام، مکس منٛزٕے چھَس بہٕ ملکِ شامٕکۍ محلات وٕچھان۔ یہِ سورُے خیرات، یہِ چھُ سورُے برکت، سُہ فیض نوٗرِ مقدس جناب حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ لیکن میانہِ جوان، میانہِ وقتٕکہِ بزرگ، ییٚلہِ وۄنۍ آدم علیہ السلامس لغزش گٔے، بھوٗل سپدیو، گۄناہ ونو نہٕ کینٛہہ، کیازِ نبی چھُ گۄناہو نِش معصوم آسان۔ زٕ جماعت چھِ گۄناہو نِش معصوم، اکھ چھِ نبیَن ہٕنٛز جماعت، بیاکھ چھِ فرشتن ہٕنٛز جماعت، یِم زن پروردگار عالمیٖنن چھِ معصوم عن الخطا بنٲومٕتۍ۔ لیکن ییٚلہِ وۄنۍ بھوٗل گٔے جنتس منٛز، کیٛاہ گٔے؟ ییٚلہِ تناول کوٚرُکھ نا گیہوں نصف دان، یُتھُے وۄنۍ تناول کوٚرُکھ، یِمن آو لباس نٮ۪بر کڑنہٕ، جنتی لباس آو نٮ۪بر کڑنہٕ، یاد تھاو۔ ییٚلہِ وۄنۍ لباس آو نٮ۪بر کڑنہٕ، اُمی حوا علیہ السلام رضی اللہ تعالیٰ عنہا، یہِ تہِ ییٚلہِ عریان گٔے، کیٛاہ گٔے؟ لباس آو نٮ۪بر کڑنہٕ۔ آٹومیٹکلی کُن فیکون، لباس نکل جاؤ، نکل گیا۔ وۄنۍ کیٛاہ سپدیو؟ ییٚلہِ وۄنۍ خاتوٗن عریان آسہِ، أمِس چھُ وۄنۍ پننٮ۪ن شرمگاہن پردٕ کرُن۔ دھیان تھٲیِو۔ حضرت اُمی حوا چھِ عریان، اتحیاتس منٛز چھِ بِہِتھ۔ دھیان تھٲیِو۔ ییٚلہِ وۄنۍ اتحیاتس منٛز بِہِتھ چھِ، لیکن وَچھ گٔے اوٚپُن، وَچھ گٔے نٔنۍ۔ أمۍ تُل دستِ مُبارک، یِم تھٲیِن وَچھن پٮ۪ٹھ۔ یِہوٚے بنیو خاتوٗنن ہٕنٛدِ خٲطرٕ سُنت۔ ییٚلہِ تُہۍ نماز پٔرِو، پننٮ۪ن وَچھن ٲسۍزیو پردٕ کران، سیٖنس پٮ۪ٹھ ٲسۍزیو اَتھٕ تھاوان۔ لیکن میانہِ جوان، میانہِ بُزرگ، بوز، بوز، بوز وۄنۍ سیلبریشن، وۄنۍ وٕچھ طریٖقہٕ کیٛاہ چھُے۔ ییٚلہِ وۄنۍ آدم علیہ السلام تہِ عریان چھِ، یِمن کیٛاہ چھُ؟ یِمن چھُنہٕ چھاتہِ پردٕ کرنُک ضروٗرت کینٛہہ، لیکن یِمو تُل دستِ مُبارک، یِمو کٔر پننِس جایہِ سترس پردٕ، لیکن نافہِ بۄنہٕ کَن تھٲیِکھ پنٕنۍ دستِ مُبارک۔ یہِ بنے اولادن خٲطرٕ سُنت۔ اے مرد حضرات، جب تم نماز پڑھو گے، اپنے ہاتھوں کو تنی کے نیچے، نافی کے نیچے باندھ لینا۔ یہ کیونکہ یہ ابو البشر حضرت آدم علیہ الصلوٰۃ والسلام کی سیلیبریشن ہے، ان کا اسوہ ہے، ان کا طریقہ ہے۔ لیکن لوگو، جب تم نمازیں پڑھو گے تو اپنے ہاتھوں کو کہاں باندھو گے؟ بولیے، کہاں باندھو گے؟ جب ہماری اسلامی ماں بہنیں، بہو بیٹیاں نماز پڑھیں گے تو اپنے ہاتھوں کو اپنی چھاتی کے اوپر، یِم تھاون وَچھس پٮ۪ٹھ، یِم کرن پردٕ پننِس سیٖنس۔ لیکن میانہِ جوان، پنُن پنُن طریٖقہٕ۔ لیکن میانہِ جوان، میانہِ وقتٕکہِ بُزرگ، اتہِ آیہِ زٔمیٖنس پٮ۪ٹھ ترٛاونہٕ۔ اعلان اوس پروردگارن کیٛاہ کوٚرمُت؟ وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً۔ بہٕ ہسا چھُس نائبِ اسلام سوزن وول فی الارض، زٔمیٖنس پٮ۪ٹھ۔ وعدٕ اوسا؟ اوسا وعدٕ؟ ہے لولہٕ وَن میانہِ جوانا، اوسا یِہوٚے وعدٕ؟ قانوٗن اوسا یِہوٚے بناوُن کِنہٕ نہٕ؟ لیکن 350 ؤرین چھُ آدم پیغمبر علیہ السلام ودان پننِس بھوٗلس پٮ۪ٹھ۔ گۄناہ ونو نہٕ کینٛہہ، بھوٗل ہو گئی، مٔشِتھ گوٚو، لیکن معاملہ کیا ہوا؟ ییٚلہِ وۄنۍ دعا کران کران گٔے، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ وۄنۍ چھُنہٕ رۄب معٲفی دِوان کینٛہہ، اتھ بھوٗلس تہِ چھُنہٕ وۄنۍ معٲفی دِوان کینٛہہ۔ لیکن معاملہ اب یہاں پہنچا، 350 وُہُر چھُس پٮ۪وان نوٗرٕ بوٚرُت پیغمبر رسول کریم یاد۔ دیکھنا ہے یہ حدیث، مولانا زکریا شیخ الحدیث، فضائل اعمال جلد نمبر 2، فضائل ذکر کو کھول کر دیکھے، یہی حدیث۔ دپان آدم علیہ السلام کوٚر دعا، یا ربی انی اسألک بحق محمد لما غفرتنی۔ اے کریم خدایا، وُنہِ تامَتھ اوسُے بہٕ تنے تنہا معافی اوسُے منٛگان، ییٚلہِ بولہٕ سپدیم جنتس منٛز، بہٕ اوسُے معافی منٛگان، لیکن معافی دِژتھم نہٕ کینٛہہ۔ رۄبا، وۄنۍ چھُسے نہٕ بہٕ تنہا کینٛہہ، وۄنۍ بنووُے مےٚ وسیٖلہٕ جناب حضرت محمد عربی۔ فضائل اعمال کو کھول کر دیکھیے، پڑھے۔ کُس بنووُن وۄنۍ وسیٖلہٕ؟ کٔمۍ بنوو وسیٖلہٕ؟ یا وۄنۍ وسیٖلہٕ بناوُن۔ رۄب دپان، اے آدم علیہ السلام، وسیٖلہٕ گوٚو ٹھیٖک بنووُتھ، لیکن کیف عرفت محمد صلی اللہ تعالیٰ علیہ وسلم، تم نے مصطفیٰ کو کیسے جانا؟ میں نے اس کو زمین میں ابھی تک نہ لایا۔ وُنہِ سپدیو نہٕ یہِ، وُنہِ پیوٚو نہٕ یہِ ماجہِ تھنہٕ کینٛہہ۔ مجھے بتاؤ تم نے کیسے جانا؟ دوٚپنس کریم خدایا، ییٚلہِ ہسا جب میرے پیکریت وجود کے اندر اپنی حکم کو، روح کو ڈال دیا، ییٚلہِ بہٕ جنتس منٛز ترٛووتھس، مےٚ ترٛوو جنتہٕ کٮ۪ن محلاتن نظر، دارٮ۪ن دروازن ترٛووُم نظر، حورن تہٕ غلمانن کُن ترٛووُم نظر، مےٚ ترٛوو نظر ژۄوُہ پاسے۔ ییٚلہِ مےٚ دارٮ۪ن دروازن ترٛوو نظر، ییٚلہِ مےٚ کھٔزٕر کُلٮ۪ن پٮ۪ٹھ کُن ترٛوو نظر، ہر طرفہٕ چھُس گژھان نظرِ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ میں نے جان لیا، یہ کوئی عام نہیں، یہ تو خاص ہے جو اللہ آپ کا محبوب ہی ہو سکتا ہے۔ کریم خداے، وُنِس تامَتھ اوسُے تنہا، وۄنۍ چھُم سۭتۍ جناب حضرت محمد عربی۔ کُس چھُم سۭتۍ؟ کٔمۍ بنوو وسیٖلہٕ؟ اتھ ووٚن عارفن، دوٚپُن، ذکر و فکر و علم و عرفانم تُہی۔ ٹاٹھہِ نبی، سٲنۍ ذکر تہِ ژٕے، سٲنۍ فکر تہِ ژٕے، سون علم تہِ ژٕے، سون عرفان تہِ ژٕے۔ کشتی و دریا و طوفانم تُہی۔ ٹاٹھہِ نبی، سٲنۍ ناو چھے طوفانس منٛز پھسیمٕژ، یِروٕنۍ نایہِ چھِ سٲنۍ ناو۔ ٹاٹھہِ نبی، اتھ تار دِنہٕ وول تہِ چھُکھ، امیُک نم تہِ چھُکھ ژٕے یا رسول اللہ۔ کُس چھُ؟ نبی، نبی، بس نبی، بس نبی۔ پروردگارن بنوو شفیع المذنبین۔ مقام محمود کوٚرنس عطا، شفاعت کبیر۔ چھُنا قرآن مجید؟ یُس پتھ کُن اوسُس بیان کران، پتہٕ چھِ باسان لُکن، ہے، یِم چھِ شاید مخالفت کران۔ اَسہِ کیٛاہ مخالفتس کرو؟ أسۍ چھِ ونان پوٚز کتھ۔ الحق مر۔ ٹیوٚٹھ چھُ لگان، لٔگۍتن کٔمِس لگہِ۔ لیکن پوٚز کتھ چھِ ونٕنۍ۔ بہٕ ییٚمیُک حوالہٕ دِمہٕ، سُہ گوٚژھ نیرُن۔ مردانگی گٔے سۄ، تتھ کٔرۍتن ریجیکٹ، نہیں، یہ نہیں ہے۔ ییٚلہِ وۄنۍ آسہِ، پتہٕ مانو نہٕ۔ سُہ ما گوٚو مُسلمان؟ گوٚوا؟ سُہ کیٛاہ گوٚو؟ ناو ؤنِو سا، سُہ کیٛاہ گوٚو؟ یُس نہٕ مانہِ قرآن حدیث، یُس نہٕ کِتاب مانہِ، سُہ کیٛاہ گوٚو؟ مُنافِق، چھُنا؟ یُس نہٕ قرآن حدیث مانہِ، سُہ کیٛاہ بنیو؟ کٲفِر بنیو نا؟ یمرقون من الدین کما یمرق السهم من الرمیہ۔ میرے مصطفیٰ نے فرمایا، نمازی تو ہوں گے، قرآن خوان تو ہوں گے، لمبے لمبے سجدے تو کریں گے، لمبی لمبی داڑھی تو ہوگی، دیوبند اوپر، شلوار اوپر تو ہوگا، لیکن مصطفیٰ نے فرمایا، بخاری گواہ ہے، یمرقون من الدین کما یمرق السهم من الرمیہ، دین اسلام سے اس طرح نکل جائیں گے جس طرح تیر کمان سے تیر نکل جاتا ہے۔ تو حضور کا فرمان۔ لیکن کامیاب چھُ سُہ، ییٚمِس آسہِ ادبِ جناب حضرت محمد۔ ڈیکا بوٚڑ کیٛاہ چھُ سُے نیک نٲمی۔ مرحبا۔ ڈیکا بوٚڑ کیٛاہ چھُ سُے نیک نٲمی۔ ڈیکس یس آسہِ حض داغے غلٲمی۔ بس غلام بٔنِو رسوٗلِ خۄدایس۔ ٲخری کتھ کرٕ بہٕ یہِ۔ ٹایم تہِ گوٚو۔ حضوٗرو بنوو پنُن وسیٖلہٕ پان۔ تفسیٖر طبری چھُ ام القرآن، قرآن کٮ۪ن تفسیٖرن ہٕنٛز موج یِوان ماننہٕ۔ اتھ منٛز چھُ یہِ حدیث مبارکہ درج، فرماوان، ییٚلہِ حضوٗر علیہ السلامس کوٚر نا پیٚٹھِنہِ انتقال، فاطمہ بنت اسد اوس أمِس ناو۔ کیٛاہ اوس ناو؟ أمِس ٲسۍ ونان لأمی، موج ٲسِس ونان رسول پاک۔ حضور علیہ السلامو دیُت حکم صحابہ صٲبن، أمِس دیاونٲیِو سا، یعنی کہِ أمِس دیاونٲیِو سا غسل۔ کیٛاہ دیاونٲیِو؟ ییٚلہِ خاتوٗن حضراتو غسل دیُت، اَمہِ پتہٕ آو کفن دِنہٕ، حضوٗرو تُل پنُن تیبند شریٖف، قمیٖض مبارک تُلُکھ۔ سُہ دیاونووُکھ توٚبرُکن حضرت فاطمہ بنت اسدہس توٚبرُک۔ ٹاٹھہِ نبی، اَمہِ سۭتۍ کیٛاہ گژھِ؟ دوٚپُکھ، قبرِ ہِنٛدِ تنگی نِش دوٗر۔ یہِ گوٚو کَمیُک فیض؟ تَمہِ توٚبرُکُک یُس زَن تیبند شریٖف یا کُرتے مبارک اوس جناب رسول کائنات۔ الفاظ سمجھو۔ پتہٕ یُتھُے نماز جنازہ ادا گوٚو، لحدِ منٛز آیہِ، یا لحد آیہِ کھننہٕ، اَتھ لحدِ منٛز چھُ پانہٕ شۄنٛگان جناب رسول کائنات۔ پانہٕ چھُ ڈاپھ ترٛاوان۔ دوٚپُکھ، صحابیو، وۄنۍ کٔرِو کُشاد، زیچھر دِیِو۔ اَمہِ پتہٕ ییٚلہِ وۄنۍ یِہوٚے عمل پایہِ تکمیٖلس وٲژ، حضور علیہ السلامو یا وۄنۍ یہِ جنازہ پٔرِتھ وۄنۍ دفن کٔر، لحدِ منٛز ترٛٲوٕکھ۔ اَمہِ پتہٕ کوٚر دعا پانہٕ جناب رسول کریم، اللهم اغفر لي لأمي فاطمة بنت أسد۔ اے کریم خدایا، میانہِ أمِس ماجہِ فاطمہ بنت اسدس کر مغفرت۔ وبشر على قبره۔ کریم خدایا، بیٚیہِ کر أمۍ سٕنٛز قبر تہِ کُشاد۔ بحقِ نبیک، ژےٚ چھُے سوال چٲنِس نبی جناب رسول رحمتن ہُنٛد۔ میون وسیلہٕ، آدمن تہِ بنوو، حضوٗرو تہِ بنوو۔ بحق نبيك والأنبياء الذي من قبلي۔ کریم خدایا، یِم مےٚ برونٛہہ نبی آیہِ یتھ دُنیاہس، بیٚیہِ بنوو مےٚ تِہُنٛد پاس تہِ چھُسے کران، تِہنٛدِ طُفیل کر أمِس مغفرت۔ فإنك يا أرحم الراحمين۔ کریم خدایا، ژٕ چھُکھ بخشن ہار، رحم کرن وول کریم خدا۔ کٔمۍ بنوو وۄنۍ وسیلہٕ؟ وۄنۍ مانہِ نہٕ کانٛہہ، أسۍ کیٛاہ کرو؟ اَسہِ چھُ بوٚڑ بارٕ سرمایہِ کائناتَس منٛز پروردگارن بنوومُت جناب حضرت محمد۔ کتھ آیہِ سمجھ؟ أتھۍ ہُنٛد عارفن، چھم سنیمٕژ ماے دِلسٕے واے نبیو یہِ تمنا۔ محبتہٕ سان، چھم سنیمٕژ ماے دِلسٕے واے نبیو یہِ تمو، واے نبیو یہِ تمو۔ ہا بہٕ وٕچھٕ ہا روضہٕ چونُے، وۄنۍ مدیٖنس نِتمو۔ ٹاٹھہِ نبی وۄنۍ نبی مدیٖنس نِتمو۔ یِہوٚے دگ گٔژھ پوشِنۍ۔ کتھ آیہِ سمجھ؟ رۄب تھٲینو تُہۍ تہِ سلامت تہٕ اَسہِ گُنہگارن تہِ سلامت۔